موجہ سانہ تیار او ہو ماشاء اللہ اور نوت کیا کرو ترو یہ وی تلس مز اتھے کن یہ گو پہ مسالہ پیون تھی مسن کرسپی تہ بہو تھی پھٹرہ تھی وچو او ہو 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 زبردست السلام علیکم اس برہ کن آز حابل صوبس تو مے ندر مجگول تو یم گئی الو مجگول تو ندر مجگول تو الو مجگول کاشر خاص کر ساری کھانا تو یہ امپارٹنٹ سنیک مان ہند تو حابل صوبس تو مے برہ کن نن چائے تہ گرما گرم تو آز بناو یم ندر مجگول تو الو مجگول تو امید سے تہ از یہ ریسپی پسند تو حابل صوب تو کرو ٹیسٹ تہ کس تہ ندر مجھ گا خوش کن الو مجھ بسم اللہ اصل بنیم ہے نا تو پکو تہ کیا ہاو کہ مے کت کن بنائیں ندر مجھ تو الو مجھ ندر مجگول تو ٲلوٕ مجگول بناونہٕ باپتھ چھِ مےٚ نِمٕتۍ زٕ ژور کُچہِ یِم ندٕرۍ بیٚیہِ چھِ مےٚ نِمٕتۍ زٕ ٲلوٕ بیٚیہِ چھِ مےٚ نِمٕتۍ زٕ چمچہِ کٕنکو اوٹ بیٚیہِ چھِ مےٚ یہِ توٚملہٕ اوٹ نِمٕژ اکھ کَوٕلۍ تہٕ یَتھ منٛز چھُ مےٚ یہِ ماولہِ پاوڈر اوٚڑ چمچہِ بیٚیہِ چھُ مےٚ یہِ نوٗنہٕ اوٚڑ چمچہٕ تہٕ بیٚیہِ چھُ مےٚ یہِ فُڈ ایسینس تہٕ یہِ چھُ آپشنل تہٕ بیٚیہِ چھِ مےٚ نِمٕتۍ یِم زٕ چمچہٕ کارن فلور تہٕ یِموٕے چیٖزو سۭتۍ بناوو أسۍ أزِکۍ ندٕرۍ مجگول تہٕ ٲلوٕ مجگول گۄڈنیتھ کرہوک أسۍ یِم ندٕرۍ اصل پٲٹھۍ صاف ندٕرۍ اصل پٲٹھۍ صاف کٔرِتھ وۄنۍ چھِ اسہِ یِمن کٹنگ کرٕنۍ رٹن یہِ ندُر یِتھ کٔنۍ اتھ کرٕ بہٕ منٛزٕ باگ یِتھ کٔنۍ کٹ تہٕ یپٲرۍ کرہوس بیاکھ کٹ تہٕ یِتھ کٔنۍ لگاوہوس بیاکھ کٹ تہٕ یِم کٹ لگٲوِتھ کرو أسۍ اتھ منٛزٕ باگ یِتھ کٔنۍ میٖڈیم سایزٕڈ سلایسِز بناوو أسۍ یِتھے کٔنۍ چھِ یِتھ کٔنۍ روزو أسۍ کٹ لگاوان یتھ یہِ چھُ اسہِ وۄنۍ فاینل کٹنگ گٔے تہٕ یِم چھِ اَسہِ کَٹِنٛگ کٔرِتھ تَیار اَمہِ پَتہٕ چھَلوکھ أسۍ یِم تُرنہِ آبہٕ سۭتۍ ییٚتٮ۪ن کیٛازِ یہِ أنٛدرٕ یہِ مَل یُس زَن چھُ اٮ۪کٕسٹرٛا مَل سُہ نیرِ یَتھ کَروکھ أسۍ اَصٕل پٲٹھۍ صاف اَصٕل پٲٹھۍ صاف کٔرِتھ وۄنۍ اوٚن مےٚ یہِ باوُل تہٕ یِم نَدٕرۍ ترٛاوہوکھ أسۍ ییٚتھۍ منٛز اَمہِ پَتہٕ چھُ مےٚ وۄنۍ ترٛاوُن یَتھ توٚملوٹ توٚملوٹ ترٛاو نہٕ بہٕ سورُے کَپ کِہیٖنۍ تِکیٛازِ مےٚ چھِ بَناوٕنۍ ٲلوٕ مۄنجہِ گُلۍ تہِ یَتھ ترٛوو مےٚ یہِ دوٗن کَوٕلۍ تہٕ أڑہن تھوٚو مےٚ بَچٲیتھٕے بیٚیہِ ترٛاو بہٕ یَتھ یہِ کٕنکو اوٹ اَکھ چَمچہٕ یہِ چھُ آپشنَل یہِ ہیٚکِو تُہۍ اٮ۪وایِڈ کٔرِتھ بیٚیہِ ترٛاو بہٕ یَتھ یہِ کارن فلور یہِ ترٛاو بہٕ اَتھ اَکھ چَمچہٕ ییٚمہِ سۭتۍ چھِ یِم مۄنجہِ گُلۍ گژھان کرِسپی یَتھ ترٛاو بہٕ یہِ نُنہٕ اوٚڑ چَمچہٕ نوٗن ترٛاوو أسۍ کَمٕے بیٚیہِ ترٛاو بہٕ یہِ اورینٛج ایسینس تو یہِ چھُ اَسہِ آپشنَل اگر نَے تُہۍ یہِ آسہِ یہِ ہیٚکِو تُہۍ اٮ۪وایِڈ کٔرِتھ یہِ چھُنہٕ زیادٕ ٹاکزِک آسان کیٚنٛہہ تہٕ یِم ترٛاو بہٕ اَتھ زٕ ترٛےٚ پھیٖٹ ترٛوو مےٚ کَپَس منٛز یہِ ماولہِ پَڈر اوٚڑ چَمچہٕ تہٕ یَتھ ترٛاو بہٕ یہِ آبہٕ قطرٕ اوٗرۍ تہٕ یَتھ دِمو أسۍ یِتھ کٔنۍ اَصٕل پٲٹھۍ کھلَن یہِ چھُس بہٕ ترٛاوان ماولہِ پاوڈَر تہٕ یِم زَن مۄنجہِ گٔرۍ چھِ آسان یِم چھِ ترٛاوان رنٛگ یِمَن مۄنجہِ گُلٮ۪ن تو مےٚ کوٚر سُہ اٮ۪وایڈٕے بہٕ ترٛاوٕ اَمہِ بدلہٕ یہِ ماولہِ رنٛگ یَتھ تھوڑا سا اوٚڑٕے چَمچہٕ ترٛاوہوس ترٛاوو أسۍ تھوڑا سا آبہٕ قطرٕ بَس کَمٕے کَمٕے آبہٕ قطرٕ ترٛاوو تہٕ اَتھ سۭتی کَرہون أسۍ یہِ مِکس یِتھ کٔنۍ چھُ ایسینس چھُ اَمہِ سۭتۍ کیُتھ کَلَر یَتھ وٕنۍ بہٕ ترٛاوہوس آب زیادٕ آب چھُنہٕ ترٛاوُن کینٛہہ یَتھ کیٛازِ اگر یہِ آب اَتھ زیادٕ گژھِ یِم گژھن مۄنجہِ گُلی خراب بَنن نہٕ اَصٕل کینٛہہ وٕچھِو کیُتھ کَلَر آو یَتھ تہٕ آب تہِ ترٛوو نہٕ أسۍ زیادٕ کینٛہہ کیٛازِ یہِ چھُ تھوڑا خۄشکی خۄشکی تھاوُن کہِ تھوڑا سُہ ویٚٹ ہیوٗ گژھُن سُہ بیٹر چھُنہٕ اَتھ بَناوُن اَسہِ کینٛہہ اگر اَتھ زیادٕ آب گوٚو تو یِم بَنن نہٕ زیادٕ پَتہٕ اَصٕل کینٛہہ کَلَر تہِ گوٚو اَتھ ایٚکاڈِنٛگلی اَسہِ چھُنہٕ وۄزُل کَلَر ضوٚرَتھ کینٛہہ زیادٕ تہٕ یِم چھِ اَسہِ تَیار وۄنۍ بَناوو أسۍ ٲلوٕ مۄنجہِ تہٕ ٲلوٕ مۄنجن بَناونہٕ خٲطرٕ چھِ مےٚ گۄڈنیٚتھٕے ٲلوٕ زٕ تھامژٕ سیمی بویِل کٔرِتھ یِم چھِ سیمی بویِل کَرٕنۍ زیادٕ چھَنہٕ بویِل کَرٕنۍ کینٛہہ وۄنۍ ٲلوَن تُلو أسۍ دٮ۪ل وۄنۍ بَناوو أسۍ یِمن نِک نِک سلایسِز یِم چھِ میٖڈیم سایزٕ سلایس یَتھ بَناوٕنۍ یِم چھِ سانہِ ٲلوٕ تہِ کاش کٔرِتھ تَیار تہٕ وۄنۍ کیاہ چھُ اَسہِ کَرُن تہٕ وۄنۍ اوٚن مےٚ یہِ بیاکھ اکھ باوُل تہٕ یَتھ منٛز ترٛاو بہٕ یہِ توٚملوٹ یُس أسۍ ہُریو سُہ ترٛاو بہٕ یِتھ کٔنۍ گۄڈنیٚتھ تہٕ بیٚیہِ ترٛاو بہٕ یَتھ یِہوے کارن فلور تہِ یہِ چھُ اَتھ اوٚڑ چَمچہٕ کَم سے کَم تہٕ بیٚیہِ ترٛاووس یہِ مٲدٕ اوٹ تہِ تھوڑا بہت کَمٕے بَس یَتھ تہِ ترٛاو مےٚ یُس یہِ ماولہِ آب ہُریو اَسہِ یہِ ترٛاو بہٕ یَتھ سٲرٕے ہن
تہٕ یتھ پیالس منٛز تراوو أسۍ آبہٕ قطرٕ تہٕ سُے تراوو أسۍ اوٗرۍ یتھ کنہِ، یتھ تہِ تراوو أسۍ تھوڑا سا یہِ اورینج ایسنس 5-6 ڈراپ، بیٚیہِ تراوو أسۍ نونہٕ پیوٗنت تہِ اوٗرۍ تہٕ بیٚیہِ یہِ آبہٕ قطرٕ ترٲوِتھ تھوڑا سا زیادے پہم تہٕ کرہون أسۍ وۄنۍ اصل پٲٹھۍ مِکس. تہٕ یتھ بناوو أسۍ موٚٹی پہم بیٹر، یِتھے کٔنۍ چھِ یوٗتاہ یِتھُے یہِ بیٹر وَسان کہِ اَتھ گژھِ ٹایم لَگُن ییٚمہِ چَمچہِ منٛز وَسنَس یِتھ کٔنۍ. تہٕ یہِ چھُ پٔرفیکٹ بیٹر بَنیو اَسہِ، بیٚیہِ وٕچھ رنٛگ تہِ کیُتھ کھوٚت یَتھ ییٚلہِ أسۍ تَلو یہِ گوٚو بَنہِ زیادٕ اَصٕل. تہٕ یہِ چھُ اَسہِ یِمن ٲلوَن خٲطرٕ یہِ بیٹر تَیار تہٕ وۄنۍ ہاوو یہِ أسۍ کِتھ کٔنۍ بَناوو أسۍ یہِ. یَپٲرۍ زالو أسۍ گیس تہٕ گیسَس پٮ۪ٹھ تھاوو أسۍ وۄنۍ تٲو. وۄنۍ چھُ اَسہِ تایہِ منٛز تراوُن تیٖل، تیٖل چھُ اَسہِ رِفاینڈ تیٖل استعمال کَرُن، ترٛاو بہٕ ہنا زیادے پہم تِکیازِ اَسہِ چھِ یہِ مجگوٗل ڈیٖپ فراے کَرٕنۍ آسان، اس لیے چھِ اَتھ تیٖل آسان زیادے پہم تراوُن. تیٖل گوٚو اَسہِ گرم تہٕ وۄنۍ تراوو أسۍ یِتھ کٔنۍ یَتھ منٛز یَتھ تیٖلَس منٛز اَکہِ اَکہِ گۄڈَے چھِنہٕ تراوٕنۍ کیٚنٛہہ تِکیازِ یِمن چھُ پانہٕ ؤنۍ پَتہٕ واڈ گژھان، اسی لیے تراوہوکھ أسۍ یِم یِتھ کٔنۍ اَکہِ اَکہِ. بیٚیہِ تراوہوس گریسس جاے خٲلی. اَکہِ سایڈٕ یِتھ دِمو أسۍ اَتھ ییٚمہِ چھانہِ سۭتۍ یِتھ کٔنۍ پھیُر ڈیٖپ فراے کَرٕنۍ، سُہ کِژھ موجوٗد بَنے وٕچھ کَلَر تہِ کیو کِتھ ہیوٚتُن یَتھ یُن. موجہِ چھِ سانہِ تَیار تہٕ وۄنۍ کیاہ کَرو أسۍ، وۄنۍ کَڑہوکھ أسۍ یِم الگ کُن پلیٹَس منٛز. وٕچھِو او ہو ماشاء اللہ چھِ کرِسپی بَنیمٕتۍ. یہِ گٔے اَسہِ اکھ پوٗر تَیار. وٕچھِو تہٕ یَپٲرۍ تراوو أسۍ یَتھ تِلَس منٛز بیاکھ پوٗر تہٕ یہِ چھِ اَسہِ وۄنۍ دٔیِم پوٗر تہِ تَیار. کَڑہون أسۍ یِتھٕے کٔنۍ پلیٹَس منٛز، چھِ آلریڈی أڑۍ کٔڑمٕتۍ. تہٕ یِم گٔے اَسہِ نَدٕرۍ مۄنٛجہِ تَیار تہٕ وۄنۍ بَناوو أسۍ ٲلوٕ مۄنٛجہِ. یہِ چھُ اَسہِ ٲلوَن ہُنٛد بیٹَر تہٕ أسۍ تُلو یہِ ٲلوٕ، یہِ تراوو أسۍ یَتھ منٛز یِتھ کٔنۍ بۄڑناوو. تہٕ بۄڑنٲوِتھ کیاہ کَرو أسۍ تراوو یہِ وۄنۍ تِلَس منٛز یِتھٕے کٔنۍ. تہٕ یِتھٕے کٔنۍ گژھو أسۍ تراوان یَتھ، ییٚکیاہ گٔے بیاکھ. یِتھٕے کٔنۍ چھِ یِم لاسٹ اَسہِ، یِم تہِ تراوو أسۍ ییٚتھۍ منٛز. یِتھٕے کٔنۍ دِمو أسۍ یِمن ٲلوَن تہِ پھِران. وٕچھِو کیُتھ کَلر کھوٚت یَتھ، او ہو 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 زَبردست گژھان پانے وۄنۍ الگ الگ. آلوٗ مۄنٛجہِ چھِ اَسہِ تَیار، بہٕ کَرٕ وۄنۍ گیس بنٛد. یِم چھانوکھ أسۍ یہِ تیٖل یَتھ. وٕچھِو کِتھ نَدٕرۍ مۄنٛجہِ کُلۍ تہٕ ٲلوٕ مۄنٛجہِ کُلۍ گٔے اَسہِ تَیار. وۄنۍ اوٚن مےٚ یہِ پلیٹ تہٕ یَتھ پلیٹَس منٛز تراوَکھ بہٕ یِم نَدٕرۍ مۄنٛجہِ یِتھ کٔنۍ. یہِ چھِ مےٚ فُل پلیٹ تہٕ بہٕ تراوَکھ کَمٕے. وۄنۍ تراو بہٕ یَتھ یِم ٲلوٕ مۄنٛجہِ کُلۍ تہِ اوٗرۍ. وٕچھِو او ہو ہو زَبردست یِم آسَن کرِسپی تہِ، بہٕ ہاوو تۄہہِ یہِ پھٕٹرٲیِتھ تہِ. وٕچھِو او ہو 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 زَبردست. وۄنۍ بَناوو أسۍ تھوڑا سا مَسالہٕ اَمہِ خٲطرٕ. بہٕ ترٛایہِ یَتھ منٛز تھوڑا سا مَرژٕوانٛگَن، تھوڑا سا گرم مَسالہٕ پاوڈَر، تھوڑا سا نُنہٕ پیوٗنٛت تہٕ بہٕ رَلاوَن وۄنۍ اَصٕل پٲٹھۍ. تہٕ یہِ گوٚو مےٚ تھوڑا سا مَسالہٕ یُس أسۍ پٮ۪ٹھٕ تراوو أسۍ اَتھ. ژیٚٹِنۍ بَناونہٕ باپَتھ چھِ مےٚ یہِ گَنٛڈٕ نیُک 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 کَتروومُت تہٕ اَتھ منٛز تراو بہٕ یِم نیٖلۍ مَرژٕوانٛگَن تہٕ بیٚیہِ تراو بہٕ یَتھ یہِ دانہِ وَل، یہِ تہِ چھُ مےٚ نیُک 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 ژوٚٹمُت. یَتھ تراو بہٕ نُنہٕ پیوٗنٛت تہِ اوٗرۍ، بیٚیہِ تراوَس تھوڑا سا مَرژٕوانٛگَن تہِ. یَتھ ترٛوو مےٚ زامُت دۄد چَمچہِ اَکھ تہٕ یہِ رَلاوَن بہٕ اَصٕل پٲٹھۍ. تَیار چھِ سٲنۍ نَدٕرۍ مۄنٛجہِ کُلۍ تہٕ ٲلوٕ مۄنٛجہِ کُلۍ. یَتھ چھَکو پٮ۪ٹھٕ أسۍ یہِ مَسالہٕ پیوٗنٛت تہِ. تُہۍ تہِ بَنٲیِو یہِ، بیٚیہِ ٲسۍزیو سٲنۍ چَنَل تہِ سَبسکرٛایب کَران، فالو بَٹَن تہِ دَباوان، سۭتۍ سۭتۍ شِیَر تہِ کَران. بیٚیہِ میلو بیٚیہِ کینٛژھن نَیَن رٮ۪سِپِیَن سۭتۍ. تیُتھ کال تھٲیزیو پَنُن خیال. بِہِو رۄبَس حوال. اَسَلامُ علیکُم. تہِ کھٮ۪وان اَلے یَمٕے مَجا. مریم چھِ کھٮ۪وان ٲلوٕ مَجہِ.